أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم پونس پجامہ سندن بچن ہن خطر کشر کتاب ہن مضمون کشر کتاب کڑیو تی پی کڑیو پنن کافی پین تی لکھو یم سوال ایچو شیخ العالم عنوان چھو شیخ العالم ایچو تی ٹاٹا بچو پرمدن شیخ العالم آز کرو اس امیک سوال سوال نمبر اک چھو شیخ العالمس کیا اوس اصلی ناو یہ گۄڈنچہ لائنہ مز ات پورمت سبقچہ گۄڈنچ لائنہ مز شیخ العالم رحمۃ اللہ علیہ کیا اوس اصلی ناو جواب گو شیخ العالم رحمۃ اللہ علیہ سند اصلی ناو اوس نور دین کیا اوسس نا نور دین سوال نمبر ز شیخ العالم رحمۃ اللہ علیہ کر تو کت کت جائیں زامت دپان شیخ العالم رحمۃ اللہ علیہ کر تو کت جائیں زامت تم کر زامت یعنی کت سنس مز تو کت زامت جائے تر جائیں ناو کیا اس شیخ العالم رحمۃ اللہ علیہ تروہ شیت ستستھ عیسوی مز قیمو گامس مز زامت قیمو تر نزدیکی گام اک تو تت تم زامت سوال نمبر ترے شیخ العالم رحمۃ اللہ علیہ کیا پیغام اس پھیلاوان تم کیا پیغام اس ییلی تم درائے اللہ تعالیٰ سند ییلی تم مطلب حاصل کور تم اس گوہ مز واریاس کالس کر تمو عبادت پت درائے تم مطلب لکن مزن تو تم کیا پیغام اس تم کیا سبق اس دیوان لکن جواب گو شیخ العالم رحمۃ اللہ اس لکن اسلامک ملزارک تو سمزارک پیغام دیوان اسلامک پانوین برادری ہون تو سم تو اکوٹ روزنک پیغام اس دیوان سوال نمبر ژور شیخ العالم رحمۃ اللہ علیہ شیخ العالمس رحمۃ اللہ علیہ سندین ژورن خلیفن ہند ناو لکھو تمن ژور خلیفہ شیخ العالم رحمۃ اللہ علیہ سندین ژورن خلیفن ہند ناو لکھو یم تمن سیت سیت اس آسان یم تہ مطلب واریاہ نیک واریاہ بزرگ چھ تم خلیفہ تم شیخ العالم رحمۃ اللہ سندین ژورن خلیفن ہند ناو چھ بابا بام الدین رحمۃ اللہ علیہ بابا زین الدین رحمۃ اللہ علیہ بابا نصر الدین رحمۃ اللہ علیہ تو بابا تاج الدین رحمۃ اللہ علیہ یم ٲسۍ تہنٛدۍ ژور خلیفہ ژور یار یم تمن سۭتۍ سۭتۍ ٲسۍ آسان سوال نمبر پانٛژھ ژرارِ شریف کیازِ چھُ مشہوٗر تۄہہِ آسہِ پَیی تُہۍ چھِو اکثر چھُ گژھان ژرارِ شریف دپان ژرارِ شریف کیازِ چھُ مشہوٗر جواب گوٚو ژرارِ شریف چھُ اَوٕ کِنۍ مشہوٗر تِکیٛازِ اَتہِ چھِ شیخ العالم رحمۃ اللہ دفن تہٕ اَتہِ چھِ أہنٛزن أہنٛز زیارت تہِ کیٛاہ چھِ تِم چھِ اَتہِ دفن یعنی ییٚمہِ ساتہٕ تِم ییٚمہِ دُنیا گٔے تہٕ ییٚمہِ دُنیا رۄخصت گٔے تہٕ پَتہٕ آے تِم اَتی ژرارِ شریف دفن کرنہٕ تہٕ اَتہِ چھِ یِہٕنٛز بٔڑ بار اکھ زیارت اکھ سوال نمبر شےٚ کُلین مُتعلِق کیٛاہ دوٚپ چھُ شیخ العالم سُنٛد رحمۃ اللہ شیخ العالم رحمۃ اللہ سُنٛد دَپان کُلین مُتعلِق کیٛاہ دوٚپ چھُ یعنی تِمو کیٛاہ چھُ ووٚنمُت کُلین مُتعلِق جواب گوٚو اَن پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ یہِ گژھِ تھاوُن یاد یہِ چھِ أمۍ سٕنٛز کوٹیشن یہِ چھُ یِمو ووٚنمُت کہِ اَن پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ دَپان رِزق چھُ تیٚلہِ ییٚلہِ سٲنۍ یِم جنٛگل چھِ تَوَے وَنان جنٛگل گژھن نہٕ تِمو چھُ لیوٚکھمُت کہِ جنٛگل کُلۍ گژھن نہٕ بے دردی سان ژٔٹِتھ ژھٕنٕنۍ کیٚنٛہہ سوال نمبر سَتھ شیخ العالم رحمۃ اللہ سٕنٛدٮ۪ن شعرن کیٛاہ چھِ وَنان یِم چھِ دۄن ہٕنٛدۍ اَکھ چھُ شیخ العالم بیٛاکھ چھِ لل دٮ۪د شیخ العالم سٕنٛدٮ۪ن شعرن کیٛاہ چھِ یِم تِمو شعر ؤنۍ یعنی کہِ تہٕ یَتھ منٛز تِمو زِندگی ہُنٛد فلسفہٕ ٲسۍ تِم وَنان تَتھ منٛز تہٕ تِمن کیٛاہ چھُ وَنان کٲشِر پٲٹھۍ دَپان شیخ العالم رحمۃ اللہ سٕنٛدٮ۪ن شعرن چھِ شرُکۍ وَنان تہٕ یہِ آسہِ تۄہہِ یاد تھاوُن یہِ بیٛاکھ لفظ پَزِ تۄہہِ یاد تھاوُن یہِ بیٛاکھ سوال چھُ اَتھ منٛز مطلب لل دٮ۪دِ ہُنٛد تٔمۍ سٕنٛدٮ۪ن چھِ وَنان واک لل دٮ۪دِ ہِنٛدٮ۪ن شعرن چھِ واک وَنان تہٕ شیخ العالم رحمۃ اللہ سٕنٛدٮ۪ن شعرن چھِ شرُکۍ وَنان سوال نمبر ٲٹھ شیخ العالم رحمۃ اللہ کر سپدے رحمت حق شیخ العالم رحمۃ اللہ علیہ کر سپدے رحمت حق شیخ العالم رحمۃ اللہ علیہ سپدے ٲٹھ شیٚتھ دۄیہِ تٲجی ہِجری مُطٲبِق ژۄداہ شیٚتھ اَرترٕہ عیٖسوی رحمتِ حق سوال نمبر نَو شیخ العالم رحمۃ اللہ
کیازِ ٲسۍ وطن تہٕ وُڈرن کُلۍ لاگناوان کیازِ دَپان مطلب سوال چھُ شیخ العالم تعالیٰ کیازِ ٲسۍ وطن تہٕ وُڈرن وُڈرن گوٚو بٹھن کُلۍ لاگناوان جواب تِم ٲسۍ اَوَے وَتَن تہٕ وُڈرن کُلۍ لاگناوان یُتھ وَتہِ پَکوٕنۍ شُہُل کَرَن تہٕ بیٚیہِ مٮ۪وٕ کھٮ۪تھ ہٮ۪کَن یِتھ پٲٹھۍ گوٚو سون لیسَن کَمپٕلیٖٹ باقٕے وَسَلام